ژٕ وَن تہٕ مےٚ خۄدا را کَتھ اَکھ۔ اَہنہِ، ییٚلہِ پرٛٮ۪تھ دۄہ آسان اَسہِ وُشُن آب اَتھ گیٖزرَس، ہر دۄہَے چھُ آسان وُشُن آب۔ اِنسانَس چھِ آسان اُمید نہ، وۄنۍ وۄتھِ جُمعہ دۄہ کَرِ سرٛاندا واندا، اَتے دی ہا نٮ۪مازِ سجدہ۔ اَہن، ژےٚ چھُتھ تَتھ آسان صُبحٲے ٹھوٚکمُت نار تَتھ گیٖزرَسٕے۔ ژےٚ تُلُتھ مےٚ بیٚیہِ طرفہٕ ساجا مُصیٖبت۔ اَہن، اِنسان اوس وۄتھان، دَپان اوس، سرٛان کَرٕہا، اَتے گژھٕ ہا نٮ۪مازِ۔ یا چھُتھ ژےٚ آسان سُہ صُبحٲے گُپنَن ہومُت سُہ ترٛیشہِ دام، سُہ وُشُن یُس تَتھ آسان۔ اَہن، یا چھُتھ ژےٚ آسان پانہٕ سرٛان کوٚرمُت، نَتہٕ چھُ گژھان یِمَن پاور والٮ۪ن تہِ ڈاکھ، تھاوان چھِنہٕ یِم تہِ جُمعہ دۄہ پاورٕے۔ یا چھَکھ ژٕ پانَے وۄتھان سحرسٕے تہٕ کَران چھَکھ سرٛان۔ اَہن، یوٗتاہ چھُ ییٚتہِ ژےٚ میون یَتھ گَرَس منٛز بِہُن گژھان ناگوار۔ اَہن، تیٚلے نیرٕ بہٕ ییٚمہِ گَرٕ منٛزٕے۔ آ، پٔتِم رٮ۪تھ ووتُم سرٛان کَرنَسٕے۔ صحیح چھُ کَران اِنسان جُمعہ دۄہ سرٛان کَرنَس، تَمے دۄہ چھُتھ ژےٚ آسان نار ٹھوٚکمُت اَتھ گیٖزرَسٕے۔ آوُکھ کیٛاہ بِن ژٕ صُبحٲے اورٕ دَزان دَزان؟ اَہن، ییٚلہِ أمۍ وۄتھڑِ صُبحٲے ٹانٛگ دِژ، نہ مےٚ وٲنِج گٔے پار پار۔ مےٚ دوٚپ، زہرِ نہ، أمِس چھِ لٔجمٕژ ترٛیش، مےٚ ہاو نِیے أمۍ سٕے ترٛیش۔ نو چانہِ کھۄتہٕ چھِم یِمَے گُپن۔ اَہن، مےٚ چھُ أمِس وۄشدِ منٛز زو تہٕ جان۔ بَے پہرا پہرا چھَس یِہِنٛدۍ دۄیہِ خٲر، یِمو گُپنَن ہِنٛدۍ دۄیہِ خٲر کَران۔ اَہن، بہٕ ہاو چھُسے یِمَن واتان زبردست، زبردست ہاو چھُسے بہٕ یِمَن گُپنَن واتان۔ اَہن، خۄداے تہِ ہاو چھُ أتھۍ رٲضۍ۔ خۄدایو گوٚژھُم یِمَن گُپنَن صحت تہٕ سلامت تھاوُن۔ اِنسانَن ہُنٛد ہاو چھُ سہلٕے، اَہن غنی کھریا، چون چھُ سہلٕے۔ اگر خۄداے بچٲوِن أمِس وۄشدِ اوس ہیوٚر بۄن، اَہن بہٕ زہر کھٮ۪مہٕ تٔتھۍ سۭتۍ۔ اَمے موٗجوٗب ہو چیٚیہِ تٔمۍ پَتہٕ ترٛیشَس زٕ بالٹیٖن نہ۔ اَتھ مۄکلیو گیٖزرَس آبٕے وُشُن۔ گیٖزَر اوٚنُتھ نہ تَمہِ دۄہ، 200 لیٖٹر گیٖزَر اوٚنُتھ نہ، اَتھ چھُنہٕ نیرنٕے وُشُن اَکھ بالٹیٖن۔ وۄنۍ کیٛاہ کَرَے بہٕ؟ تَے ناے ساجا، ژٕ ہاے چھَکھ أمِس زورٕ دِوان۔ نَے مےٚ بوٗز نہٕ ٹانٛگا وانٛگا کینٛہہ۔ ییٚلہِ نہٕ یہِ دۄہ ٲس دِوان ٹانٛگ، اَہن جُمعہ دۄہٕے کیٛازِ چھِ یہِ دِوان؟ تہٕ یہِ ہاے چھے پَیی نہ، یہِ غنی کھوٚر ما مۄکلایہِ صابن وابن اَمے موٗجوٗب۔ بیٚیہِ نہ چھُے ژےٚ میون پسنٛد یَتھ گرس منٛز سرٛان کرُن یا روزُن۔ ژٕ ہاے چھَکھ دَپان زہرت گوٚژھ یَتھ چِلَے کلانس منٛز تہِ کرُن ہوٚتٮ۪ن کۄلہِ پٮ۪ٹھ سرٛان، دٔریابس پٮ۪ٹھ۔ اَہن رووُے کتھ کُن ژےٚ؟ نَے گوٚوُے کیٛاہ ژےٚ؟ اَہن تَتٮ۪ن از ہکڑ گژھِ اِنسانس، سۄے تٔتی مَرِ۔ تیٚلے دِمہٕ بہٕ تَپٲری دٔریابسٕے ووٹھ تہٕ مۄکلیو قٕصَے۔ اَہن ژٕ چھَکھ وۄنۍ مےٚ تہٕ گُپنَن کران ہِشی قدر۔ یہِ ہاے بِن گوٚو اصلی ساجا تاوَن، تاوَن ہاے بِن گوٚو یہِ اصلی۔ اَہن رووُے کتھ کُن ژےٚ؟ بے سرٛان کرٕ ہا، مےٚ ووت از رٮ۪تھ سرٛان کرنس، ییٚلہِ تہِ مےٚ پٕلان کوٚر نہ سرٛان کرنُک، کینٛہہ نتہٕ کینٛہہ شُغلہٕ کیٛاہ بِن چھکھ ژٕ کران۔ شُغلہٕ ہاے چھکھ ژٕ کران، پگاہ بیٚہمس أتی، بیٚہمس وۄنۍ پگاہ گیٖزرس بٕتھِ کنی۔ تُلہٕ تو، جوٗن جُلایس ناو آسنہٕ یُتھ تاپھ یُس آز آسان۔ ژٕ چھُکھ دپان تتہِ چھِ تٲرِ بلاے۔ تو اہن کیٛاہ ہو سیز گژھِ انسان۔ نہ بے اوترٕ گٔیَس گُہہ ہٮ۪تھ تور۔ اہن مےٚ وُچھ عام تہٕ گام تتٮ۪ن سرٛان کران۔ جوٗن جُلایس نَے تیٖتیٛاہ آسان کرنٕے سرٛان ییٖتیٛاہ اوترٕ ٲسۍ تتٮ۪ن کران۔ اہن ژےٚ کیٛاہ گژھی؟ ژَے ہٹا کٹا ہیوٗ انسانا چھُکھ۔ گژھ تہٕ کر تہٕ تٔتی سرٛان۔ اہن ییٚلہِ ژٕ سرٛان کرکھ صُبحٲے، اہن پتہٕ چھُم پٮ۪وان 1 بجہِ بانہٕ چھلٕنۍ، 4 بجہِ بانہٕ چھلٕنۍ۔ اہن تتہِ چھُ اتھٕ پٮ۪وان أنٛدرٕ کنہِ ؤسۍ، نیٚبرٕ کنہِ چھُ توتہِ تاپھ آسان۔ اہن نیر کر تاپس۔ آزے مےٚ باسان 50 ٹیمپریچر آسہِ، تیوٗتاہ توٚت چھُ تاپھ۔ اہن تیُتھ چھُ أزکِس تاپس تژر آسان۔ انسانا یِوان أنٛدرٕ نیٖر نیٖر بیٚہوان نیٚبرٕ کنہِ تاپس۔ ژٕ بیٚہکھ أنٛدرٕ کنی۔ تۄہہِ ساجا تھاے ژٕ وۄنۍ نظر، یہِ ہاے تُلان بہٕ گیٖزرٕے نکھس نہ، یہِ ہاے تھاوان بہٕ وۄنۍ پننِس کمرس منٛز۔ أزکہِ پٮ۪ٹھ ہاے شۄنٛگہٕ بہٕ وۄنۍ پننِس کمرس منٛز، تٔتی ہے لاگ کلس ہیٚرِ کِنۍ گیٖزر نہ۔ یُسُے اکھ اوٚتن یِیہِ، تٔمۍ سٕے وایہِ مۄکتبر أتی۔ تھاے ژٕ وۄنۍ نظر، تۄہہِ ییٚلہِ نہٕ کٲنٛسہِ أکِس کِہیٖنۍ ووٚنوٕ نہ، تۄہہِ باسِوٕ وَلہٕ یہِ غنی کھۄر چھُ پیوٚمُت زہرٮ۪تھ پتھرٕے۔ تھاے ژٕ وۄنۍ نظر، تۄہے کوٚروٕ زیادٕ یتھ گرس میٲنِس زنان راج۔ اہن تُہُنٛدے چھُ پٮ۪وان سورُے بوزُن۔ تۄہہِ ناے تھٲوٕ ہونی ییٚتہِ نَس، تُہۍ حظ چھِو أکسٕے أکسٕے وَنان، اَسہِ چھُ غنی کھۄر ہُہ تہٕ اَسہِ چھُ یہِ۔ اہن ییٚلہِ نہٕ تۄہہِ مےٚ کِہیٖنۍ ووٚنوٕ، تُہۍ کھٔتوٕ زیادٕ نَکھَن۔ یِژھٕے آیہِ یہِ نۄش تہِ نہ، یِژھٕے چھَکھ ژٕ تہِ۔ تۄہہِ تھاے ژٕ وۄنۍ نظر۔ تَوَے چھا پَیی، چٲنۍ ٹَر، ٹَر چٲنۍ۔ اہن ژےٚ نَے یی 35 ؤرِین کھولنہٕ یہِ گیٖزر، تیُتھ جُگاڑ چھُ اتھ کوٚرمُت تٔمۍ وۄستن۔ اہن کتہِ یی ژےٚ یہِ کھولنہٕ؟ اوترٕ کٔر اتھ گیٖزرس صفٲیی۔ اہن ژےٚ وٕچھِتھ نہ کۭژاہ خۄش کیٛاہ تام گیزرن تُلۍ تُلۍ۔ دۄہ پھُٹ تٔمِس وۄستس۔ اہن چٲنۍ چھَنہٕ دٔلیٖلٕے۔ ژےٚ ہا ؤنِتھ دۄہے دۄہے یِسمال کھرٕنۍ یِمے ٹارٕ۔ صرف چھےٚ یِسمال کھرٕنۍ بَش گٔمٕژ۔ اہن صرف چھُکھ تٔمۍ سٕنٛدے پٲٹھۍ آسان ٹارٕ وَنان۔ تو نیر ییٚتٮ۪ن، اَسیو چھِ پَتہٕے۔ دیو مےٚ اَپور ترنہٕ، بہٕ ہاو دَپہٕ أمِس گُلشَنَس چاے کٔرتھا کِنہٕ کِہیٖنۍ نہٕ۔ اہن نیر، کر وۄنۍ ہوٚتٮ۪ن دٔریابَس نِش سرٛان نہ۔ نیر گوٚو پَتہٕ نٮ۪ماز وٮ۪ماز، أنٛدرٕ کَنیو چھے تولیا، بیٚیہِ چھے صابن تہِ تٔتی۔ اہن ییٚلہِ عام تہٕ گام گژھن توٚتَن سرٛان کرنہِ، ژےٚ کیٛاہ گژھی، ژےٚ کیٛاہ کۄلہٕ ٹوٗنٛج کھسی؟ مےٚ دوٚپ، 2 رٮ۪تھ چھکھ شۄنٛگتھٕے، شۄنٛگتھٕے چھکھ 2 رٮ۪تھ۔ اَہَن، ژےٚ چھُے گۄڈٕ مُبارک، ژٕ چھکھ آز ؤژھمٕژ صُبحٲے۔ مےٚ دوٚپ، 2 رٮ۪تھ چھے نہٕ کالٕچ نصیحت کٔرمٕژ فِکرے میٲنۍ، یَتھ ژےٚ مےٚ کالہٕ نصیحت کٔرٕے۔ مےٚ دوٚپ، وُنہِ چھکھ 2 رٮ۪تھ شۄنٛگتھٕے 10 بجہِ تہِ۔ اَہَن، توتہِ چھُے میون توٚرمُت، اَہَن، توتہِ چھَتھ ییٚمِس مٔمی ہٕنٛز کَتھ مٲنمٕژ۔ صُبحٲے چھکھ ؤژھمٕژ، اَصٕل کیٛاہ چھُتھ کوٚرمُت؟ وٕچھ، آز تہِ گوٚو میون دِل خۄش، ییٚلہِ ژٕ مےٚ صُبحٲے وٕچھکھ کِچنَس منٛز کٲم کران۔ دِل میون گوٚو آز صُبحٲے خۄش، اَتے کہِ نیرٮ۪م آز دۄہ اَصٕل تہٕ رُت ہیوٗ۔ اَہَنہِ نَتہٕ اوسُے پٮ۪وان گۄڈٕ صُبحٲے کَمرَس منٛز تَرُن، ٲسٕکھ تَتہِ آسان میک اپ کران، بُمہٕ کَڑان، أچھر وال کیٛاہ تام کَڑان۔ اَہَنہِ تُہۍ چھِو نا نٔیی نٔیی توتہِ ماز یِمن بٕتھٮ۪ن مَتھان، یوٚت کال نہٕ پَتہٕ اِنسان یِوان پرٛزناونہٕ، یہِ چھا پَننُے کِنہٕ یہِ چھُ وۄپَر کانٛہہ۔ اَہَنہِ أکیٛاہ آز چھکھ صُبحٲے کران کٲم نا، اِنسانَس چھُ دِل شیہلان، دِل چھُ پھَلان اِنسانَس۔ مٔمی جی، بہٕ ؤژھٕس اَمہِ موٗجوٗب سُلے نا، مےٚ کوٚر مالِنیو فون، تِمو ووٚننم، "مٔمی چھی دود، ژٕ یہِ جلدی یوٗرۍ۔" اَمے موٗجوٗب ؤژھٕس سُلے، دَپان، تٔمِس چھِ خطرناک کیٛاہ تام دود، تٔمِس ووت راتَس ہسپتال، تِم چھِ آمٕتۍ صُبحٲے گَرٕ، صُبحٲے چھَکھ چھُٹی دِژمٕژ 8 بَجہِ۔ وۄنۍ چھَس کَران اَمے تیٲری، مےٚ دوٚپ، صُبحٲے دِم جمشید صٲبَس چاے تہِ، یہِ تہِ چھُ آز گَرے، تہٕ أسۍ گژھو وۄنۍ دۄنوَے بٲژ مٔمی۔ اَمے ؤژھٕس سُلے۔ مےٚ تہِ دوٚپ، سانٮ۪ن کۄلَن کَتہِ پھیرِ نتہٕ یِتھِس چِلَے کلانَس منٛز آب، اَہَنہِ ژٕ وۄتھکھ صُبحٲے۔ مےٚ تہِ ہاے باسیو ژےٚ منٛز گڑبڑٕے ہیوٗ۔ اَہَنہِ کۭژاہ خۄش گٔیایَس بہٕ، مےٚ دوٚپ، 2 رٮ۪تھ نا، ژےٚ چھَتھ میٲنۍ کَتھ مٲنمٕژ، ژےٚ ٲسے بہٕ کالہٕ وَنان صُبحٲے صُبحٲے ٲسۍ زِ وۄتھان۔ اَہَنہِ کَتہِ؟ وۄنۍ ییٚلہِ ژےٚ نوٚوُے لَگہِ ہا پٕلانا چھُے آز اوسمُت اوٗرۍ گژھنُک، اَہَنہِ بہٕ کۄس گٔیَس تیٚلہِ وَنَن واجِنۍ؟ نَے لَگہِ ہا ژٕ نیرِہَکھ وۄنۍ ژھۄپہٕ کٔرِتھٕے اَپٲری نہٕ۔ میٛانٮ۪ن کَنَن کَرِہَکھ نہٕ خبر تہِ۔ یہِ ہا گوٚو اَصلی تاوَن۔ تاوَن ہا گوٚو یہِ اَصلی۔ تۄہہِ اور نَے چھُ گژھُن کینٛہہ۔ اَہَن تیوٗتاہ کیٛاہ دود کوٚرُن تٔمِس ییٖتسٕے ٹایمَس، کالہٕ ٲس ٹھیٖک تہٕ صُبحن کوٚرنَس دود۔ اَہَن یہِ چھَکھا ییٚمِس یَسمال کھرٕنۍ پہٕ یِم دُبلہٕ دِوان دٲرۍ دٲرۍ؟ تۄہہِ اَہَن کٔمۍ سٕے ساجَس، بہٕ نَے چھَسَے مانَن واجِنۍ، اور نَے چھُنہٕ گژھُن کُنُے۔